وبشر القبور۔ يا جميل وۄنۍ اوس یہِ حُسنس صفت کمال۔ تُہۍ ؤنِو کلام جلال زینت کمال۔ صلوات۔ خدایا کردن با حسنی، کردن با حسنی، تُہۍ ؤنِو مقبوٗلے قبوٗل مےٚ یہِ کردن با حسنی قبوٗل، مقبوٗلے مےٚ یہِ۔ کردن با حسنی قبوٗل۔ ؤنِو مےٚ مقبوٗل۔ ؤنِو تقریٖرا، کیٛاہ وَنہِ؟ تقریٖرا۔ گر چانہِ ثنا تقریٖرا۔ تِمو یِمن یِم ونِمَژٕ چھَکھ، یِم چھِ ترٛایمَژٕ تِمو، تہٕ ژےٚ کیٛاہ وَنَے؟ صلوات پَرو۔ خدایا، کٔرِوا یی؟ خدایا، کردن با حسنی قبوٗل۔ یِتھ پٲٹھۍ یہِ وَنان چھُ، یہِ چھُ یِتھَے پٲٹھۍ۔ مےٚ یہِ مان۔ اللهم صل على محمد. اللهم صل على محمد. اللهم صل على محمد وآل محمد. سپنم تمہِ رویہِ جلوٕ گاہ۔ ؤنِو جلوٕ گاہ۔ سپنم تمہِ رویہِ۔ صل على محمد وآل محمد. خدایا۔ وٕچھ کتھ اندازس منٛز چھُ خواجہ عبداللہ یتھ گۄڈٕنِکِس پڑاوس منٛز ونان۔ خدا بنس پنن۔ دپان یوٗت اپُز ونکھ، تیوٗت گژھکھ کرٛہُن۔ سیاہ گژھکھ۔ اپُز ترٛاوکھ، پرٛٮ۪تھ عملہ گژھِ ٹھیٖک، بیٚیہِ نوٗرٲنی بنن۔ غٲبت کرکھ، سیاہ گژھکھ۔ بیٚیہِ کانٛہہ کوٗتاہ کانٛہہ طاقتہ روزی نہٕ اگر غٲبت کران کران۔ یہِ چھُ دُنیٲیی سزا، دُنیٲیی۔ بیٚیہِ ییٚلہِ کران تہِ روزکھ، پتہٕ گژھِ زٕ نۄقص ژےٚ۔ یا گژھن ژےٚ زنٛگہٕ بِہِتھ، نتہٕ گژھِ أچھن ہُنٛد گاش۔ دپان چھُ، یہِ کیٛاہ کرنہِ چھُکھ یور آمُت؟ ژٕ کیٛاہ یی کرنہِ آمُت؟ خداے سپنم تمہِ رویہِ جلوٕ گاہ جلوٕ۔ ترٛےٚ ؤنِو مایہِ حُسنا، سُہ مایہِ۔ حُسنا۔ حسن خدایا، سپُن عزیز مقبول مثال۔ خدایا، سپُن عزیز مقبول مثال۔ گژھان عزیز مصر، تُہۍ ؤنِو مصر، مصر۔ دپان، یُتھُے حضرت یوسف مصر ووت، منادی دِژٕکھ، اَسہِ چھُ، یِمو یہِ اوٚن اور، یِمو دوٚپ، اَسہِ چھُ غلام، یہِ چھُ کٕنُن۔ یہِ تھوٚوُکھ أکِس شوَس منٛز، یعنی لُکھ چھِ دوٗری وٕچھان۔ یعنی نوٗرِ اُمہِ معصومیٖن، آز حض چھُ نوے دانہِ دُنیاہَس منٛز، اور چھُ حضرت یوسفَس کُنسٕے زٔنِس۔ أمِس چھُ یہِ حسنِ جمال کیٛاہ چھُ؟ اَتہِ ٲس اَکھ موجا، سۄ ٲس دۄہَس کینٛدٕر کَتان۔ یِم اوسُن حالت چھِ یِوان سٲری وٕچھنہِ۔ أمِس اوس قۭمَتھ یِمو واریاہ تھوٚومُت۔ یہِ موج تہِ ٲس کیٛاہ تام زینان دۄہَس تہٕ یہِ تہِ آیہِ۔ یِمو رٔویٖسو اَتہِ کیٛاہ ووٚن أمِس، یِمو بَڑیو مالیو، یِمو گُزار والیو دوٚپُس، موج، اَسہِ چھُ خربہٕ پٔتۍ رۄپیہِ۔ شاید سون طاقت چھُنہٕ یہِ ہیوٚن۔ اَسہِ چھِ خبر ژٕ کوٗت چھَکھ دۄہَس زینان تہٕ دوٚپنَکھ، ییٚلہِ صُبحَس اخبارَس تُہُنٛد ناو چھُ، مےٚ اوس یہِ نیٹ پٮ۪ٹھ فرق۔ مگر اَکھ اوس دانِش پَتہٕ اَتھ منٛز، أمۍ دوٚپ، نہ، یہِ چھُنہٕ خیال أمۍ سُنٛد۔ دوٚپنَس، وجہ کیٛاہ دے، کیٛازِ آیہِ؟ دوٚپنَس، مےٚ رَٹہِ ہے خۄدا۔ میون پیغمبر ووت چٲنِس اَتھ شہرَس منٛز، ژٕ روزکھٕ گَرِ۔ ژےٚ کوٚرُتھ نا تٔمِس پیغمبر سُنٛد کانٛہہ احترام؟ صلوات۔ اصلی چھُ مُصنف سُنٛد غرض یُتھُے پَنُن پان۔ یِتھ پٲٹھۍ أمۍ پان بچوو، ژٕ تہِ بچاو۔ یِتھ پٲٹھۍ أمۍ نبیَن پان بچوو، ژےٚ کیٛازِ تَگی نہٕ بچاوُن؟ ییٚلہِ زٕ دۄہ لڑٲے کران، اکھ چھُ آسان ونان پوٚز، بیٛاکھ چھُ آسان ونان، اکھ چھُ صحیح، بیٛاکھ چھُنہٕ صحیح۔ اَتھ کر وارٕ غور فِکر، صحیح کُس چھُ وَنان تٔمۍ سٕے سۭتۍ۔ یِم دَپ ہُمِس سۭتۍ ژھیٚنِم کَران، ییٚمِس کیٛاہ پان ژَلراوان۔ یعنی دِل کُنہِ کِنۍ ژھٮ۪پھ تہٕ ژَلَکھ تہٕ پَتہٕ یی یِمَن دۄد۔ شُرۍ سٕنٛدۍ۔ حضرت موسیٰ علیہ السلام خدایَس دَس خدا معبودا، کُس آسہِ مےٚ گۄڈُک ہمسایہِ جنتس منٛز؟ بہٕ وٕچھٕ ہن ییٚتی۔ نِدا آے موسیٰ گژھ فلٲنۍ جایہِ پٮ۪ٹھ تٔمِس ناو۔ یُتھُے اور یہِ گوٚو، یہِ اوس کسٲے، یہِ اوس پُج کٲم کران۔ کیٛاہ اورٕ کوٚرُن نظرا؟ مول موج اوسُس زِندَے، یِمن کوٚرُن احترام، صُبحس درٛاو۔ حضرت موسیٰ نبی عبادت گُزار، یہِ چھُ عبادت کران، ہاو وقت شوم دوٚپُن، یِہوے چھُ ہمسایہِ، یہِ چھُ آو اورٕ خبر پَران نٮ۪ماز نہ پَران۔ یہِ ہسا چھُ کوٚرمُت نہٕ پٔتمہِ سٕنٛدِ دربارا کینٛہہ۔ یہِ شوم۔ مایوس حضرت موسیٰ علیہ السلام، پتہٕ یِوان بیٚیہِ أتھۍ راتس۔ بیٚیہِ کوٚرُن أمِس یہِ خٲر پٲٹھا ہُہ یہِ۔ ووٚتھ تہٕ درٛاو حضرت موسیٰ بیٚیہِ عبادت کران۔ ترٛیٚیمہِ دۄہ گوٚو شور۔ حضرت موسیٰ چھُ اتھ کمرس منٛز عبادت۔ ہُہ یہِ ہُشار بابن تُل یہِ بستر تھوٚد، یہِ درٛاو نہٕ دروازٕ کِنۍ کینٛہہ، أمۍ دِژ ڈٲلٕے پھُٹرٲوِتھ۔ بعد تُلُن گوٚو، یہِ کتہِ چھِ شور؟ زٕ نفر وٕچھِن کران۔ کیٛاہ ووٚن واپس، کوتاہ کال لوٚگُس، گٲنٛٹا، اوٚڑ گٲنٛٹا زیادہ۔ دوٚپُن، مول ژٕ کتہِ اوسُکھ؟ دوٚپُس، ہے، یورٕ ٲس لڑٲے، اگر نہٕ بہٕ تور واتہٕ ہا، دوٚیَم اوس مرِ ہا۔ اگر اکھ مرِ ہا۔ ہے جناب موسیٰ بوزان۔ پگاہ درٛاو جناب موسیٰ عرض کوٚرُن، خدایا، ژٕ چھُکھ وٲقف اسرار۔ سُہ اوس اورٕ یِوان، مےٚ وُچھ نہٕ سُہ نٮ۪ماز تہِ پران، سُے آسہِ ہا مےٚ ہمساے۔ خدایَن دوٚپُس، نہ پران چھُ، سُہ چھُ احترام تہِ کران۔ دوٚپُس، سُہ کِتھ پٲٹھۍ مےٚ ہمساے؟ دوٚپُس، ہے، سۄ کرٛیکھ ہے گٔیے، ژٕ نَے درٛاکھ نہٕ دروازٕ کِنۍ۔ تٔمۍ آو پھُٹرٲو۔ تٔمۍ کوٚر نہٕ خیالٕے پننہِ مکانُک، سُہ ڈولیو۔ اگر نہٕ سُہ توٚتن واتہِ، دوٚیو منٛز مرِ ہا۔ روز تٔتی مٔشیٖد منٛز، نماز چھِ أسۍ سدا رکھان۔ اگر أتی روٗزُکھ، چھُ ژوٗر دِنُک، چھُکھ نا ژےٚ کیٛاہ کرُن چھُ؟ ژےٚ چھےٚ نا کٲم کرٕنۍ کِہیٖنۍ؟ پنٕنۍ کٲم مۄکلاو ژٕ، وۄنۍ اگر أتی بیوٗٹھُکھ، یہِ تہِ چھُے نہٕ صحیح۔ صلوات پَران۔ خدایا، چھُ پرٛٮ۪تھ عبادتس چھُ پنُن پنُن جزا۔ پرٛٮ۪تھ گۄناہس چھُ پنُن پنُن۔ خدای کردن با حسن، خدایا سپنہٕ عزیز مقبول مصر۔ آمین۔ آمین۔ خدایا، سٲنۍ حاجات کر۔ آمین۔ سانٮ۪ن گۄناہن کر گُزران۔ آمین۔ خدایا، گۄناہ کٔرمٕتۍ چھِم خدایا۔ رد نِو یا اللہ چھُ مےٚ مُدا یا اللہ۔ مہ کٔرِو، مہربٲنی کٔرِو۔ مےٚ گوٚو نہٕ طاقت۔ تۄہہِ چھُو نہٕ یاد تۄہہِ۔ رحیٖم عاشور، رحیٖم۔ سرمایے مےٚ تھاو دم توبُک۔ اللہ فرماوان، ییٚلہِ سون دوست یہِ دُنیا ترٛایہِ تہٕ نیرِ، ییٚلہِ سُہ سون آسہِ، بہٕ آسہٕ تٔمِس شانَس پٮ۪ٹھ پانہٕ۔ دَپان، بہٕ دِمَس پانَے توبہٕ، یی منٛگان یہِ دعا۔ دَپان، تٔمِس دِمہٕ بہٕ توبہٕ۔ شیرِ خۄدا وَنان، خۄدایا۔ یعنی یہِ وَدان حکیٖم عبداللہ، خواجہ عبداللہ وَدان۔ دَپان، مےٚ شانہٕ پٮ۪ٹھ ییٖزِ آگ میٛانہِ۔ یہِ چھُ کٲنٛسہِ تہِ یہِ دُنیا ترٛاوان۔ رحیٖما شوق، شوق چھُم یی کیٛاہ؟ ژٕ وَنہِ ہا مےٚ پانَے تیُتھ۔ کیٛاہ یہِ کیوٗر ہے بُک وۄنۍ کپٲرۍ پھیرِتھ آو؟ چھُس غرق جان اشیاء۔ خدایا، عصیانو چھُنہٕ میانہِ کھۄتہٕ کانٛہہ عصیان۔ میانہِ کھۄتہٕ چھُم گۄناہ۔ خوٗنخوارے پتاے خوٗنخوار۔ اما چھُم گُرگہِ گۄناہ، پتاے خوٗنخوار۔ خداے، یہِ ما ترٛایہِ مےٚ، یہِ روزِ ژھاے تہٕ مےٚ ہیٚیہِ ژوٚپ۔ یہِ روزِ ژھاے تہٕ مےٚ یی ژوٚپ۔ اما یوسف غفران، غفران۔ اما یوسف غفران۔ تُہۍ ؤنۍزِ تابانٕے۔ چون آفتاب کھۄتہٕ چھُ تابان۔ بہٕ ترٛاوٕ ہا یہِ پٔتِم کَتھ أتی، مگر تُہۍ تہِ پریشان۔ اَتھ چھِ پتہٕ پریشٲنی۔ اما یوسف غفران۔ اما یوسف۔ چون آفتاب کھۄتہٕ چھُ اللهم صل على محمد وآل محمد۔ ہے یہِ رحمتُک یہِ چھم ییٚمی مرگہِ سۭتۍ۔ اگر مےٚ اَتھ نظر دِژ، یہِ چھُ کران مےٚ پوٗرٕ۔ خۄدایا، یوٚت وٲتِتھ چھُم ییٚمی مرگہِ سُنٛد قسم، اگر مےٚ اوسُم پَتہ۔ خۄدا کیٛازِ ییٚمۍ تِژھ نِشاندِہی پھوٚتِنۍ ٲسۍ دَپان، کیٛاہ اوس کرُن؟ آے بیٚیہِ رحمتُک کاروان، بیٚیہِ رحمتُک کاروان۔ دوستو، وۄنۍ چھُ یتھ نٔیِس رٮ۪تس منٛز وفات کسُن؟ گۄڈے کسُن وفات چھُ؟ وفات جناب۔ یس نہٕ کانٛہہ مُلما، کانٛہہ مُصیبت آسہِ پرُن۔ کتھ اندازس منٛز ونان ذاکر؟ خدایہِ کارتن۔ وۄنۍ بہٕ مداح شیرِ نِشس بہٕ بس۔ خدایہِ کارتن ظہور، سُے نوٗر، سُے۔ کیٛاہ چھَس طاقت چون؟ یس یس طاقت چھُ، روٗزِو امام زمان سٕنٛدِ ناو پٮ۪ٹھ۔ یس یس طاقت چھُ۔ خدایا، کر ظہور، سُے پنُن۔ 124,000 پیغمبر اکرم، ختم المرسلین، رسول اکرم، مولای کائنات، علی ابن ابو طالب، جناب زہرا سلام اللہ علیہ، امام حسن علیہ السلام، مظلوم کربلا علیہ السلام والسلام، بلند صلوات۔ نوٗر سُے پنُن۔ صلی علی محمد و آل۔ محمد قائم آل محمد۔ مصنف دپان، بہٕ گوٚژھُس آسُن ییٚلہِ امام زمان ظہور۔ امام زمان علیہ السلام تہٕ والسلام آوازِ بلند صلوات۔ اللهم صل على محمد وآل محمد۔ بہٕ گوٚژھُس آسُن، بہٕ کیٛاہ کرٕ ہا؟ مےٚ چھُ پژھخان تہِ وَنی، مےٚ چھِ وَدَن وٲلۍ تہِ وَنی، لیل کَرَن وٲلۍ تہِ وَنی، خطبہٕ دِنہٕ وٲلۍ تہِ وَنی، یِم کَرٕ ہا بہٕ سٲری جمع۔ بہٕ دَپہٕ ہاکھ، وَلہٕ امام بیٛاکھ۔ أسۍ کیٛاہ کَرو؟ دَپان أسۍ ہٮ۪مو روب روب تس آغاس۔ دپان بہٕ دَپہس، میون بوز آے میانہِ۔ دَپان گۄڈٕنِچ کَتھ کیٛاہ وَنَس؟ بہٕ دَپَس موٗد کَمہِ حالہٕ کربلا۔ بیٚیہِ وَنہِ یِمو یاد چون سورُے۔ گٔیَس۔ خۄدا پاکَن تٔمۍ دیٖنٕکۍ بٲنی۔ دُنیہٕچ شٲہی۔ تمام، سٲری ؤنِو بڑِ پہن تمام۔ بیان۔ تٔمۍ دیٖنٕکۍ بٲنی دُنیہٕچ شٲہی تمام بیان۔ زمانس تٔمۍ ما بَریو تماہ کُنیُک؟ اَدٕ کاوٕ پوٗژِ مٲلۍ نازس کھٲلۍ۔ شام ژھٕنیُکھ شہرِ۔ اوس برٛونٛہہ برٛونٛہہ پکان۔ تُہۍ ؤنۍتو نوٚو وَنان، تُہۍ کیٛازِ تھوٚو یہِ قٲفلٕے؟ اوس برٛونٛہہ برٛونٛہہ پکان۔ ہٮ۪تھ بوٚنٛد وُکھ۔ پتہٕ پتہٕ بوٚنٛد وَنہُن قطارا۔ مگر پتہٕ پتہٕ کیٛاہ اوس؟ تُہۍ چھِو وَنان، یہِ نا ؤنِو موضوع۔ کیٛاہ اوس اَتھ قٲفلس حال؟ کٔڑوا نارِ نٮ۪بر سٲری؟ سٲری کٔروا جناب زینبس پتہٕ پتہٕ نیران، یِتھ پٲٹھۍ سۄ کران ٲس؟ دپان گوٚو آسہٕ کینٛہہ ودان۔ دۄیہِ لَٹہِ ؤنِتھ ووٚن مےٚ تسلیٖم۔ جناب زینب سٕنٛدۍ أسیٖر پانو۔ سُہ اوس خلقن منٛز چھان۔